کرن دمن سہل سکن رات کر زمان تھوی زمینات مولی انور رحمت اللہ علیہ کرن بیا ام سجی کرک نیر دمن سہل سکن رات کر زمان تھوی زمینات بیٚیہِ کیٛاہ بشارات رحمت چھِ از باغِ جنات پروردگار ٲسِن اَسہِ تہِ نصیٖبَس بیٚیہِ دوٚپُن نصیٖبا کوثرُک کٔرۍ زِم مٔدُر آب پروردگار ٲسِن اَسہِ سارنٕے نصیٖبَس سانٮ۪ن والدینَن ٲسِن نصیٖبَس احباب و اقاریبَن ٲسِن نصیٖبَس پروردگار وَنَن والٮ۪ن تہٕ بوزَن والٮ۪ن ٲسِن نصیٖبَس آمیٖن یا رب العالمیٖن مولوی صٲب کَرَن بیان دوٚپُن نصیٖبا کوثرُک کٔرۍ زِم مٔدُر آب وٕچھَن کھَیہِ رُلوارا باجُمل اصحاب وٕچھَن کھَیہِ رُلوارا باجُمل اصحاب کایناتَس اَندَر اللہ تعالیٰ کٔرِن سٲنِس حقَس اَندَر تہِ قبوٗل آمیٖن یا رب العالمیٖن دوٚپُن چھُ مالا مال دٔریاے رحمتُک پوٗر ژٕ کٔرۍ زیم از کرم مغفور مرحوم آمیٖن یا رب العالمیٖن سُہ چھُ سون رب تہٕ مالک معبود کُنُے تہٕ خالق کانٛہہ یُد شریٖک تھایس کُس بُد دِمو خۄدایس کانٛہہ یُد شریٖک تھایس کُس بُد دِمو خۄدایس دیُتمُت چھُ دِل پرایس کُس بُد دِمو خۄدایس کیٛاہ کیٛاہ اَسہِ چھُ سوزان کیٛاہ کیٛاہ سون بوزان کیٛاہ کیٛاہ اَسہِ چھُ سوزان کیٛاہ کیٛاہ سون بوزان دیُکھ یُدن سجد ترٛایس کُس بُد دِمو خۄدایس دیُکھ یُدن سجد ترٛایس کُس بُد دِمو خۄدایس چھِنہٕ اَسہِ پٮ۪وان پایس کُس بُد دِمو خۄدایس اِبتِداس اَندَر سٲری تعریٖف تمہیٖدات بُزرگی برتری خالقِ کایناتَس حق
لا تعداد درود و سلام، ان گنت درود و رحمت کائنات کے سرہبر اعظم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم، حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال است مسلمان اللہ تعالی سندس عظیم غار ساندر جمع یا جمع گستن ساندر شو مدات مقصد اور آسن تس مدات مقصد ون وال تو بوزن وال یہ اس گھس روز گسن پروردگار بی گو سان گنہن مغفرت کرن پروردگار سان ایبن گس پرد پوشی کرن پروردگار سن ہم غم پریشانی گس دور کرن پروردگار آمین یا رب العالمین دنیا سندر ین پتن انسانس یہ چیز زاننچ ضرورت اور یہ چیز زاننچ کوشش کرن میانس دنیا سندر ینس کیا چھ مدات مقصد کانس چیز سن رب کائناتن ابس پید کورمت کی اکثر چھو تو وچھن کشیر اندر یم الفاظ زبان پٹھ یون دپن نحظ اللہ بچین اللہ بچین نعوذ باللہ دپن پروردگار اس روح گمت زیاد دتن بٹن تو بیارن چھا اکثر تو بوزن یم الفاظ امس معلوم بہ کت ترس اما مے ما کر تم کلم استعمال یم کلم استعمال کرنک میں اختیار اس رب چھ زان بہتر کن ث تو بہ زان بہتر تم بنو چیز ابس پریت کن چیزس پن پن کم دنیا اندر ان تی شاخا شاید یتھے پہ آمت مے دنیا اندر ینک مقصد بس مے بلڈنگ بناونے مے پن عیال پالن تو آوس تو دروس نہ صحیح طریقہ کار کی گمرہی اندر اس گمرہی اندر اس زندگی گزارن چب اس صحیح زندگی گزارن کی مقصد زندگی یوت باسن مقصد حیات یوت باسن مے کماون شامن عیال کھانو نتھنگ ایلس یہ یوت مقصد نہ زندگی ہز ضرورت اک پور کر خوردم برائے زیستن نہ کہ زیستن برائے خورد یہ کھین چین کھیون کم موجود بہ گھس زند روزن نہ کہ زند رود مت کھین خاطر اس الگ اس الٹ کورمت صحاب کھان کم خاطر صلح کھان کم خاطر زند روزن خاطر اس گھس زند روزن کوڑ گھس پکن عبادت گھس مزہ لاگن امی خاطر اس کم خاطر اس زند رود مت کھین خاطر مقصد حیات مقصد حیات رب کرن قرآن مجید اندر بیان وما خلقت الجن والانس الا ليعبدون لجن کے مسلمانا سری نگر کے مسلمانا پلوان کے مسلمانا بون مقصد حیات کیا قرآن مجید کرن صاف الفاظن اندر سورہ زاریات اندر بیان مے کرن جن تے انسان پد مگر پن عبادت خاطر یم یوانن کائنات آئی بناون محمد عربی صلی اللہ علیہ وسلم سن خاطر کنی حدیث است کنی قرآن اس اندر چن ثابت نہ یہ چھن صحیح الفاظ کے کائنات آئی تہند خاطر پید کرن تمن چھ الگ اخ مقام دنیا اس اندر تم چھ بعدز خدا بزرگ تہی قصہ مختصر البتہ یہ چھن ثابت کے کائنات آئی تہند خاطر تخلیق کائنات ام ورائے اک لچھ ژوس ساس پیغمبر تہ آمت تیل آئے کائنات کے امام صلی اللہ علیہ وسلم آز گئی ساڑھ ژودہ شیت وری دنیا گوس تیل اختتام آسن نہ تہ کت مین فکر ترن اگر تہندے یوت خاطر دنیا آو بیان بناون تخلیق کرن تیل درائے دنیا اندر محمد صلی اللہ علیہ وسلم یہ دنیا گوس تمہ سات اختتام تیل نہ دنیا گون اختتام کی دنیا چلن کتس کالس یچ پروردگار دنیا روز تیتس کالس چلن
البتہ چانہِ تہٕ میانہِ خٲطرٕ چھُ اعلان، مےٚ کٔر نہٕ جِن تہٕ اِنسان پٲدٕ، مگر ییٚمے غرضہٕ خٲطرٕ یِم بَنن میٲنۍ عبادت کرن وٲلۍ. یہِ چھُ قۄرانِ مجیٖد، یہِ چھُ نسہِ قۄران. یِم آیہِ جِن تہٕ اِنسان کمہِ خٲطرٕ تخلیٖق کرنہٕ؟ دُنیا کمہِ خٲطرٕ تخلیٖق کرنہٕ؟ یِم کرن میٲنۍ عبادت، یِم بَنن فرما بردار. وۄنہِ گول کیاہ گوٚژھ آسُن؟ گول کیاہ گوٚژھ اِنسانَس آسُن دُنیاہَس اَندر؟ ژےٚ تہٕ مےٚ کیاہ چھُ گول؟ تَلہٕ سا وٕچھ ژٕ، سونٛچ پَنٕنہِ جایہِ، بہٕ کَرٕ پَنٕنِس پانَس سام ہٮ۪نٕچ کوٗشِش، تُہۍ کٔرِو پَنٕنِس پانَس. شامَن ییٚلہِ سَمَن گول کیاہ آسان؟ گول چھُ آسان مےٚ کوٗتاہ کَمو، جمع کوٗتاہ گوٚو، نوٚو کاروبار کوٗتاہ ہٮ۪کہٕ بہٕ شروٗع، نٔیِس مکانَس ہٮ۪کا بہٕ کٕن، نٔیِس مکانَس ہٮ۪کا بہٕ پینلِنٛگ کٔرِتھ. اَسہِ چھُ مقصد حیاتٕے یُتُے بَنیومُت. نیٚچِس خاندرٕ خٲطرٕ گوٚوا تَیٲری؟ کورِ ہِنٛز خاندرٕ خٲطرٕ گٔیا تَیٲری؟ فلٲنۍ چیٖز گٔیا تَیٲری؟ یہِ چھُیی نہٕ مقصد حیات. دۄہَس منٛز کوٗتاہ کَمو مےٚ جنت خٲطرٕ، مےٚ کوٗتاہ کَمو جہنم خٲطرٕ؟ زانٛہہ کوٚرمُت شامَن فٲصلہٕ؟ شامَن دِژمٕژ نظر زانٛہہ؟ وَمَن زُحزِیَ عَنِ النَّار وَأُدْخِلِ الْجَنَّ فَقَدْ فَاز. وٕچھِو قۄران کٔمِس کَرَن کامیاب بیان. دُنیٲیی طور چھِ ژےٚ مےٚ باسان کامیٲبی، یِم بٔڑ گٲڑۍ أنۍ، یِم بوٚڑ مکان بَنو، یِم بوٚڑ کَمپٕلیکٕس بَنو، یُس کاروبار رٔنٛگۍ پوٚک برونٛٹھ، ییٚمِس دُنیاہَس اَندَر توٚگ دولت کَماوُن، مال کَماوُن، پَنٕنۍ اولاد گٔیِس بٔڑِس بٔڑِس عہدَس پٮ۪ٹھ تٔگِس تھاوٕنۍ، پَنٕنۍ اولاد تٔگِس سیٚٹٕل کَرنہِ، چھُ باسان دُنیاہٕچ کامیٲبی. مگر رۄب کَرَن بیان قۄرانِ مجیٖدَس اَندَر، فَمَن زُحزِیَ عَنِ النَّار، یُس بَچاونہٕ آو نارِ جہنم نِش، وَأُدْخِلَ الْجَنَّة، پَتہٕ آو دٲخلہِ جنت کَرنہٕ، فَقَدْ فَاز. یِہوے گوٚو کامیابُ کامران. وَمَن یُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا. مگر یہِ کامیٲبی کٔمِس میلہِ؟ میانہِ لژجن کہِ جوانا، میانہِ لژجن کہِ بُزرگا، میٲنۍ ہمشیر، یہِ کامیٲبی کٔمِس میلہِ؟ رۄب چھُس دَپان وَلہٕ بہٕ وَنَے کامیٲبی کٔمِس میلہِ، ییٚمۍ اطاعت کٔرٕے رۄبَس تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمَس، سُہ گوٚو پوٗرٕ کامیابُ کامران. تٔمِس میلے اَصٕل کامیٲبی، سُہ گوٚو اَصٕل پٲٹھۍ دُنیاہَس اَندَر تہِ کامیاب تہٕ ٲخرَتَس اَندَر تہِ کامیاب. یہِ کامیٲبی خٲطرٕ ژےٚ تہٕ مےٚ سوٗنٛچمُت زا بہٕ گوٚژھُس تَتہِ کامیاب، مےٚ گٔژھ تَتہِ کامرٲنی دیُن پَروَردِگار، زانٛہہ گوٚمُت خیالا، زانٛہہ سوٗنٛچمُت اَتھ مُتعلق؟ اَما یہِ کِتھ پٲٹھۍ گژھِ؟ قۄرانِ مجیٖد کَرَن بیان، ہے مہربٲنی زِ کھوژَن اوٗل یوٗتاہ مےٚ کھوژنُک. وَلا تَمُوتُنَّ إِلَّا وَأَنْتُم مُسْلِمُونَ. مَرضِ نہٕ مگر ییٚلہِ مَرَکھ تیٚلہِ مَرضِ مُسلمان. کیٛازِ مَرکھ مُسلمان؟ مُسلمانٕے کیٛازِ مَرکھ؟ کیٛازِ بیان کوٚرُے نبی رحمتن صلی اللہ علیہ وسلم، اِنَّمَا الْعَمَالُ بِالْخَوَاتِمِ، عملن ہُنٛد دارمدار چھُ خٲتِمَس پٮ۪ٹھ. ٲخری گَرِ تانۍ گوٚژھُکھ آسُن وفادار، ٲخری گَرِ تانۍ گوٚژھُکھ آسُن فرما بردار. میانہِ جوان، میانہِ لژجن کہِ مُسلمان، اگر ژٕ ٲخری لمحاتن تام اوسُکھ زار گِنٛدان موبایلَس پٮ۪ٹھ تٔتھۍ حالتَس اَندر آمُت، ژٕ کیٛاہ جواب دِکھ؟ ژٕ کُس بُد دِکھ در دربارِ حضرت اللہ؟ اگر ژےٚ زارَس پٮ۪ٹھ اِختِتام، اگر ژےٚ شرابَس پٮ۪ٹھ اِختِتام گوٚو ٲخری وقتَن، اگر چون اِختِتام گوٚو چرسَس تہٕ بدل کُنہِ معاملَس پٮ۪ٹھ، ٲخری لمحاتَن تانۍ کٔرۍزِ پنٛنِس ایٖمانَس رٲچھ. یِنہٕ ایٖمانَس گژھی تَزَبزُب، یہِ شیطان چھُ آسان زاگَن ٲخری لمحاتَن بہٕ کَرٕ ہا أمِس یہِ ایٖمان نِشَن، کَرٕہَن یہِ ایٖمان نِمہَس چھیٖنِتھ، کیٛازِ سُہ گژھِ ہا پنٛنِس مقصدَس اَندَر کامیاب. اَوَے چھَتھ ٲخری لمحاتَس رٲچھ،
شیخ نور الدین کرن بیان رحمت اللہ علیہ کشر واز خان سے کشر پر سمجھا ون دپن چھ بو ونے کیا چھ کرن دپن کین سن قبر چھ پوزن شیرے کینسن قبر چھ پوزن شیرے کینسن قبر چھ سیا چا کہنگل صاحبو چانے ویرے کہنگئی زیرے اکی گمرا شو اک سیکنڈا لگا دت اگر نہ امساتن یہ سلامت رو دی ایمان ختم جمال الدین ابگان رحمت اللہ علیہ سند واقع میں امبروٹ کورمت بیان یہ آخری لمحاتن مگر امس اس تاتر ایک تاتر نوابن کورمت سوال وچ پکن اور تاتر پکن یہ پن کمانڈر ات ست جمال الدین ابگانس اخ مشہور بزرگ جمال الدین ابگان سمکھوس دس جمال الدین ابگان مے ون چن دڑ گا بہتر کن میس ہون سن دڑ گھ بہتر جمال الدین ابگان دیت نا جواب کی کر خاموشی اختیار دس بہ وان مگر ونکن دمے نا جواب مگر جواب تہ دمے جواب تہ دمے ووت گر گر لجس فکر چت مے گژھے یہ فکر ظاہر اگر اس خبر کی تہ ون دپن وہ آو تو گو کتھا پکا مگر یہ آو گر گرٹن نیچو تمس گھبرو مے آو سوال مگر ژ دزم سوال جواب ژ دزم سوال دس ابا جان عالم ثت بزرگ ہاں ثت ایکسپیرینس نفر بہ کیا جواب دم چان بدل بہ کیا جواب دم چان بدل چھ مے دپن ثت جواب دس بہ ون کیا جواب دن دس ون سا ابا جان ہم اولاد تہ بوزن ول اولاد تہ فرمان بردار مول اس نصیحت کرن مول اس آلو کرن تو ہم بوزن ول آج مول ہت آلو کرن نیچو چھن اخ تہ بوزن کیا چھن بوزن تمس آسان ٹاسرائے کانن مز نہ سہ ڈریم آلونس لوگمت بلائے سہ لوگمت فری فائرس بلائے سہ کیا بوز مل سند آلو سہ کیا بوز ماجہ ہند آلو سہ کیا بوز بنی ہند آلو تو بی سند آلو سہ بدل تاونس لوگمت آلو کر نیچو آو دس بوز میان گوبرا سوال آو چنس ابا جانس مگر جواب دکھ میان گوبرا یل مے اختتام گھ آخری وقت واتم یل مے آخری وقت واتی گوبرا اگر زبان دراؤم لا الہ الا اللہ پروردگار کرتا است نصیب کر سانن والدین نصیب کر احباب اقارب نصیب ونن والن تو موزن والن کر نصیب رب آخری یان کر زی جان آمین یا رب العالمین ات پر شدار مدار ہمس خاتمہ گو من قال لا الہ الا اللہ آخر کلامہ دخل سو گز دخل جنت کرس پروردگار پوری نست مرنے وز کلمہ لا الہ آمین یا رب العالمین مگر اگر کلمہ گو یا ابا جانس نصیب جبینس گورک ظاہر میان گبرا تم چیز آئی برابر یم رت موت آسن موت کرمت بیان محمد رسول اللہ صلی اللہ علیہ وسلم گبر میان تل گز امس تاتری امس نوابس دبس نانا چنس ہون سن لوٹ اس بہتر کی میس ابا جان دڑ اس بہتر ون ہرگا ابا جانس مرن وز کلم گوئی نصیب امان گبر اگر نہ مرن وز مال پڑن لا الہ الا اللہ اگر نہ مالس گئی جبینس اور اک ظاہر اگر نہ لبن اس مسکراہٹ ضروری چھ مسکراہٹ کی البتہ ہم کیمن پہ دپان رچر یہ ضروری کی کفنا آس موجود تو یہ رچرج نشانی ات آس رودمت کہین تو یہ کمچ نشانی یہ نعوذ باللہ خراب نہ نہ ات پہ ہکو نا البتہ اس تھو حسن زون اس تھو حسن زون دپن نسا یہ علامت اللہ تعالیٰ کرنس جنتس اندر جائے یہ رت
مگر اتھ پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ کینٛہہ. کانٛہہ آسہِ نہٕ قبرِ منٛز ووت, أمِس درٛاو رٮ۪تھٕے اَتہِ, دوٚپُکھ نہ حظ مۄکلیو, یہِ اوس نہٕ شاہِد کِہیٖنۍ. نہ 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 نہ, یہِ چھَنہٕ صحیح کَتھ. یا کٲنٛسہِ اوس کَفَن سَلامَتٕے, أمِس اوس نہٕ کِہیٖنۍ گوٚمُت, پَتہٕ دوٚپُن نہ حظ یہِ چھُ سٲری سیوٚدُے جنتَس. نہ نہ, اَتھ چیٖزَس پٮ۪ٹھ چھُنہٕ فٲصلہٕ, اَتھ چھِنہٕ فٲصلہٕ کینٛہہ. بہرحال دوٚپنَس اگر لا الہ الا اللہ مےٚ نصیٖب گوٚوُے نہٕ مَرنہٕ وِز, تیٚلہِ تہِ گٔے زٮ۪س, دوٚپزٮ۪س ہے تا تٔر نوابہٕ, میٲنِس ابا جانٕنۍ دٲر ٲس نہٕ بہتر کینٛہہ, چٲنِس ہوٗن سُنٛد لوٚٹُے اوس بہتر, چٲنِس ہوٗن سُنٛد لوٚٹُے اوس. یہِ کَتھ پٮ۪ٹھ چھُ دارمدار؟ بُمبرِ عبادت, پَتہٕ اگر ٲخری وقتَن اورٕ یورٕ گوٚو, اَتھ چھِ رٲچھ کَرٕنۍ, اَتھ چھِ رٲچھ کَرٕنۍ. دوٚپُن سہل سکان راتھ کٔرۍ زِمان تھٲوِ زِمِنات, مولوی انور رحمتہ اللہ علیہ کَرَن بیان, أمِس سجی کرٛٮ۪کھ نیٖرِتھ. دوٚپُن سہل سکان راتھ کٔرۍ زِمان تھٲوِ زِمِنات, بیٚیہِ کیٛاہ بشارات رحمت چھِ از باغِ جنات, پروردگار ٲسِن اَسہِ تہِ نصیٖبَس. بیٚیہِ دوٚپُن نصیٖبا کوثرُک کٔرۍ زٮ۪م مٔدُر آب, پروردگار ٲسِن اَسہِ سارنٕے نصیٖبَس, سانٮ۪ن والدینَن ٲسِن نصیٖبَس, آبا با قریٖبَن ٲسِن نصیٖبَس, پروردگار وَنَن والٮ۪ن تہٕ بوزَن والٮ۪ن ٲسِن نصیٖبَس, آمیٖن یا رب العالمین. مولوی صٲب کَرَن بیان, دوٚپُن نصیٖبا کوثرُک کٔرۍ زٮ۪م مٔدُر آب, وٕچھَن کھَیے رُلوارا باجُمل اصحاب, وٕچھَن کھَیے رُلوارا باجُمل اصحاب, چھِ کایناتَس اَندَر, اللہ تعالیٰ کٔرِن سٲنِس حقَس اَندَر تہِ قبوٗل, آمیٖن یا رب العالمین. دوٚپُن چھُ مالا مال دٔریاے رحمتُک پوٗر, ژٕ کٔرۍ زیم از کرم مغفور مرحوم, آمیٖن یا رب العالمین. مگر رب کَرَن بیان, دوٚپُن مقصد حیات چھُ بدل, زندگی ہُنٛد چانہِ مقصد چھُ بدل, صابن زِ تی کَرَن وول یہِ رۄبَن کوٚرنَے بیان, یہِ بیان کوٚرنَے محمد رسول اللہ صلی اللہ علیہ وسلم, یِم دُنیُک کانٛہہ اِنسان بَنی وَٹ ڈالَن وول, یِم دُنیُک کانٛہہ یی وَٹ ڈالنہِ, چانہِ خٲطرٕ چھُ رَبَر ترٛانہٕ آمُت مُنتخب کَرنہٕ, کایناتُک اِمام محمد رسول اللہ مُنتخب کَرَن وول چھُنہٕ کانٛہہ دُنیُک اِنسان کینٛہہ, دُنیُک مولوی کینٛہہ, دُنیُک کانٛہہ واز پَرَن وول کینٛہہ, دُنیُک کانٛہہ فلسفی کینٛہہ, بٔلکہِ چھُ مُنتخب کَرَن وول ذاتِ ذوالجلالِ حضرتِ اللہ, یِم قۄرانِ مجیٖد سَنٛدَر کوٚر اعلان, لَقَد کانَ لَکُم فی رسولِ اللہِ اُسوَۃٌ حَسَنَہ, تُہٕنٛدِ خٲطرٕ چھُ مےٚ کوٚرمُت نموٗنہٕ پیش, ماڈَل بَنومُت تُہٕنٛدِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ. یہِ چھُ لَزجَن کِس جوانَس تہِ ماڈَل, یہِ چھُ گامکِس جوانَس تہِ ماڈَل, یہِ چھُ شَہر کِس جوانَس تہِ, یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ماڈَل تسلیٖم. اگر نہٕ تسلیٖم کوٚرُن تیٚلہِ چھُس ایمانَس, تیٚلہِ چھُس ایمانَس کمزوٗری, تیٚلہِ چھُس ایمانَس کمزوٗری, تیٚلہِ چھُس ایمانَس ضوف. اگر نہٕ رَبَر تہٕ رانما کوٚرُن تسلیٖم, کایناتُک اِمام محمد رسول اللہ, تَلہٕ سا ترٛاوٕنۍ نظر ژٕ پنٛنہِ بٔستی, پنٛنِس علاقَس, پنٛنِس محلَس, ژےٚ تہٕ مےٚ چھا کوٚرمُت رَبَر تسلیٖم. اَکھ گوٚو زبٲنۍ چھُ اَسہِ اعلان, یہِ چھُ مےٚ تہِ اعلان, یہِ چھُ ژےٚ تہِ اعلان, مگر پَتہٕ وٕچھو ییٚلہِ أسۍ آز چھِ گَرَن ہِنٛز حالت, اَسہِ چھا کوٚرمُت تسلیٖم؟ نہ نہ, اَسہِ چھُنہٕ تسلیٖم کوٚرمُت, اَسہِ کَتٮ۪ن تسلیٖم کوٚرمُت. مسجِد اَندَر چھِ أسۍ دَپان بہٕ گوٚوُس اہلِ حدیٖث, مسجِد اَندَر چھُس بہٕ سُنت مانَن وول, سُنت کیٛاہ چھُکھ مانان, دَپان رَفُل یدیٖن چھُ,
نہ ات کس کر ماجہ ہند گوبر انکار آمین بلجار چھ سنت گڑور یزار تھون چھ سنت یل نبر درو کوڑی ہس دپن یہ نا اتن گو اتن چھ سنت مزرا دپن آز مس چل ما لسجانس مز کت چل تو سان زول زال ترین مکان آس چلیا چلیا یوتس تان گیون ٹاسا آس چلیا خاندر نز کت چل یوتس تان ون توتہ ون ون پہر یوتس تان دہ کوینٹل گھن چلیا اتن چھ پہ روزان اہل گو مسجد مزے یوت نبر کن پہ یہ اندر کن تہ روزن سنتن پابند اندر کھوت نبر کن روزن سنتن پابند اندر کھوت زیادہ نبر کن اندر کن سہل یہ مسجد یہ مسجد مگر نبر کن معامل یم ساتن سے بازرس مز اتن سنتس پہ پابند روزن اتن رہبر تو رہنما تسلیم کرن تعزیتس اندر رہبر تو رہنما مے ونو یو تہ اس بدلو تعزیہ اس بدلو خاندر اس بدلو سورے وتھن بہن سورے چینج ونکن کنے شو چھن اس برابر دی اسلام است پیغمبر اسلام صلی اللہ علیہ نہ سے کیا کن زمین جیت کیا مجبوری پی سو گو لون کرنے خاطر مجبور سو گو قرض تلنے خاطر مجبور سو گو سنوس کرنے خاطر مجبور کیا دلیل دپن نہ اس نا ہمسائے گزریومت پتہ حض نو لال نو تہ دہ سن بت مول نو تہ نو دہ سن مے دوپ ون کت گھس مے معاشرس ادان گن تو مے دوپ ون گھس تہ گھس ون گو سنوس کن نت گو لون کڑن تو مگر یمو نی اڑ بنم ون دہ بنم تچھا فکر کت تران اس ہر معاملس اندر بنے مت پن تگن گری کران ول پنس پانس یو مے مے ون پتم لٹ تہ بہت کشے ڈاکٹر صوبس نش اتہ بزرگ اخ بیمار دپ ٹھیک چھ بیلٹ ٹھیک اس کالر دپ نا بہت ٹوہ گنٹہ لگت مگر یور آوس بہ منشن لاگنس نت انا یور تہ لگت مے دپ اور یم پتہ لگ بی دس نا صحتس تہ منشن یہ حالت کشیر وچم ون اس صحتس تہ منشن اس ہر معاملس اندر بنے مت کیا نا اس گھس روزن رین گھس روزن پتہ اسلام روزتن یا مت روزتن مے گھن معاشرس اندر گند گھن اوے دڑ تھونے خاطر تیار گھن گڑ یزار تھونے خاطر تیار سنتن مطابق زندگی گزارنے خاطر تیار گھن کی دپن مے گھس معاشرس اندر زانن مے کم تر مے مل سہ مقام مگر اب بیان کرن ولتکم منکم امت یدعون الی الخیر یامرون بالمعروف وینهون عن المنکر تو اندر گھس جماعت آسن یم اجتماعات یم پروگرام یہ امہ موجود تاکہ یہ بیٹری گھس بی چارج تاکہ ایمان بیٹری وات بی چارجس یہ ڈاؤن گمت ات گی تھوڑا بی ہس بی ما یہ نماز کن بی ما یہ اسلامس کن بی ما یہ اس سمجھ میون رہبر تو رہنما محمد صلی اللہ علیہ وسلم ٹھیک ہے چھ کرن ٹھیک کیا چھ ذمہ داری قرآن مجید دپن ضرور گھس جماعت آسن ذمہ داری کیا چھس ذمہ داری بیان کرن محمد الرسول اللہ صلی اللہ علیہ وسلم ولتکم منکم امت یدعون الی الخیر مگر بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم من را منکم منکرا فلیغیر بیدہ اما رکائی کس وچھو کمی چھ ذمہ داری ذمہ داری چھن مولوی صاحب سے یوت کیا ذمہ داری چھن جاید صوب سے یوت کیا ذمہ داری چھن مہراج دین سے یوت کیا ذمہ داری چھن منظور صوب سے یوت کیا ذمہ داری چھن بی صوب سے یوت کیا ذمہ داری کمس وچھو کمس ذمہ داری نبی رحمتن کر بیان صلی اللہ علیہ وسلم علی کلکم راء وکلکم مسئول عن رعیتہ تہ اندر چھ پرت کان پہل پرت کانس پرس ذمہ داری متعلق پروردگار یت مولوی صوبس پرس پروردگار تت پرس گرکس خاندارس تہ پروردگار تت پرس امس خاندارنہ تہ پروردگار ون سا اولادن کس تعلیم و تربیت کرات پرسس نا نظدرس گا سندر رود اکس گھنٹس سکول رو چورن پانچن شین گھنٹن
مگر گھر ایشورا گنٹ گزاران گھر ایشورا گنٹ گزاران ماج کر سا تربیت مال کر سا تربیت ام ون ستی چیز یہ ربن کریوس بیان یہ بیان کریوس محمد رسول اللہ صلی اللہ علیہ کن ام دوپ ولحظ یہ سہلے مسئلہ اگر نا صبح نماز وت امس ندر گھن پرابلم ول حس اوے چھس بہ سیری نا کھوفتن اور کھوچان ہاں باقین بلائن یہ کھوچان کی یپر یہ پھیران آسان تمن کھوچان کی مگر نماز مسجد کھوچان اچھا نا بنومت گھر اندر ٹرنڈی بدل قرآن مسجد کر شر تھا دپان یہ کڑی ٹاس ات سر زن سمبرن تک تفے کر دپان یہ کڑ ٹاس یہ کڑ اس تھو یہ قسمو خاطر ٹاس کڑنے خاطر تھو نا امے خاطر یہ تھو ہور کن ات پلن کم اور کس کھس تلاوت کرنا تیوت تھوت تھوت ات ہیڈ ان پہ پہ ووت نا آرام سان نزدیک ون آسان ساڑن ہمسائے لڑکس نماز گزار کس کیا سا اس یہ قرآن مجید دیوالک بون پہمت ات دماغ ڈون پھج بی چلو اسی گلاب بی لاگوس یپر اک تج تو یپر بیاک مشک تج تو وت ورس حق نک ون قرآن مسراون یہ حق قرآن مجید باقی پڑھنے خاطر یہ پڑھنے خاطر یہ ہدایت خاطر گرن اندر آز صرف پریشانی سن گھر اس پریشانی وولمت دلیل کیا قرآن مجید نش دور گھر ٹھیک گھر کر قرآن مجید سٹاٹ آز سہل اک پر پان تی پر ات معاملس اندر بچہ تی بی تھو موبائلس لگت سورے بکرا یل گرس اندر بلائے دور گھن مے ون ٹھیک کہیں پریشانی سکون آج گھر ات کیا تھوک یل اتھ ریکارڈ آسان سلے یل چھنا سہ پہ بچہ وچھان یا بڑ وچھان ات ریکارڈ آسان یل ات گیون بتھا آسان یل ات پیے نا کیا سان گھرن اندر آسان ون کیا چلان بدل کیا تم منتھر آسان چلان کی بچہ نا بوزان تتھان من چلان سہ پاٹ واٹ تو سہان بوزان ات گیا گرس برکت ات آ بلائے کن ات چلان بلائے ات بلائے یوان ات چلان بلائے ذمہ داری مالس تہ ماج تہ اندر پریت کم پول پریت کنس پریس پنس زبس متعلق پروردگار مالا اولادس کر تھا تربیت موجی اولادس کر تھا تربیت پریت کنس پریس ذمہ داری متعلق پروردگار سے کیا کرے اور اگر رکاوک کت پہ ون مالس کیا ونک ماج کیا ونک کت پہ رکایت من را منکم منکرا فلیغیر بیدہ نیچس کر سا تھپ دپس بہ دمے نا ڈریم الیون گندنا نس پتہ مول آسان تریش پیت وچھنا وی ویڈیو ویڈیو شیوان آز دلیل کیا مالس کیا دلیل یہ کران یپر احتجاج پریس کالنی دلیل کیا نس نیچی چلوم اکاؤنٹ تم مکلے ژور لچھ ڈریم الیونس سہ آسان تریش پیمت بچور مل مکلو نیچی مل زون نیچی مکلو خرچیت کت پہ زارس پہ زارس پہ مکلو ان کن بس رات پروگرامس یپر پلوام سڑے کی تت تھی ون نوجوان دن اکثر نوجوان دکان پہ صرف آسان گندن کیا صرف زار گندن پریت کن علاقس اندر ون شراب نظر یمن دیو نظر اگر نیچیس کورت اکاؤنٹ حوال مگر نظر تھوس ٹھیک تگان پان چلاون کی ایم پے ویم پے کیا تھن بلائے مگر اگر وہ ایم سی کورت حوال تو نظر یہ سورے آس مکلومت تو ٹھیک وت ٹھیک دپان نظ نیچو کر زر کیا تم کاربار بنوت زر یہ زینا نظر تھو اولادن اگر نا رکی ات سر رکاون ات سر زبان ست کر زبان کر استعمال واز پڑ پنس عیالس واز پر پنہ گھر واجن واز پر پنہ کوڑ واز پر پنس نچیس مالس تو ماج بن نصیحت تمن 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 تچنو رشتہ دارن پڑ یہ سن یہ کائنات امام صلی اللہ علیہ کمس پڑن واز کمس پڑن پترس تہ پڑن واز محمد پپھ تہ پڑن واز تت مے پپھ ہن فکر کرمس پپھ سان واز پڑمت ست مے تمن کھیو حصہ یو سہ مکلو رشتہ تو تور کیا کرنے گھو ہاں بینش کیا کرنے گھو تک حصہ مکلوم تور چھ اجازت تک فکر تاران پترس ست مکلو رشتہ پتر کرو بیان پتر مول پتر الام والد یہ سا مول مول امس سمے انداز سلوک
مٲلۍ سُنٛد سلوٗک کٔرۍ زِ پیٚترَس سۭتۍ. مۄکلیو, وۄنۍ چھُ پیٚترَس چوب, وۄنۍ چھِ پیٚترَس سۭتۍ لڑاے, وۄنۍ چھِ پیٚترَس سۭتۍ جنٛگ. یہِ چھِ حالات, یہِ چھِ حالات, یہِ چھِ بدقٕسمتی. أسۍ چھِ اَتھ دورَس منٛز ہٮ۪نہٕ آمٕتۍ. وجہ کیٛاہ چھُ؟ وجہ چھُ اَسہِ کٔر نہٕ وقتہٕ وِزِ پوٚر نہٕ پنٛنٮ۪ن اولادَن واز, تِم ترٛایہِ یَلہٕ, مگر واز اوس پَران پنٛنہِ بٔچی محمدُر. یا فاطمہ بنت محمد, فاطمہ میانہِ کرٛہن ماز کہِ ٹُکڑٕ رضی اللہ تعالیٰ, انکِدی نفسِکہِ من النار, پانے بچٲے زِم پَنُن پان از نارِ جہنم, لا اُگنی انکہِ من اللہ شیا, عملہِ وَرٲے بَکار مَشَرَس اَندَر محمد رسول اللہ. یہِ تہِ لوٚگ نہ قومَس اَکھ دھوکہٕ, ییٚتہِ دوٚپُکھ نہ حظ پَرواے چھُنہٕ کینٛہہ, فَلٲنی کانٛہہ دامَن نٔے چھوڑے گے تہٕ سیٚودُے یَلہٕ, اَسہِ چھُنہٕ پَرواے, تَتہِ آسہِ نہٕ پَلوٕے کٲنٛسہِ لٲگِتھ, ژٕ کٕہٕنٛدِس دامنَس کَرٮ۪کھ تھپھ, تَتہِ آسَن سٲری کیٛاہ اوریان, کٲنٛسے آسہِ نہٕ پَلو. عایشہ رضی اللہ تعالیٰ نہ بیان کَران, نہ حظ تَتہِ مَہ یی شرم اگر اَکھ أکِس دوٚپُن, نہ حظ سُہ کٔمِس آسہِ ہٮ۪س. اے فاطمہ, سُہ کٔمِس آسہِ پَتہ, بہٕ چھُسا اوریہن کِنۍ مےٚ چھِ سٲری آسان النفسی تہٕ النفسی کَران, کوے کِسی کا نہیں ہوگا, نہ باپ بیٹے اس دن, نہ باپ اس دن بیٹے کا, نہ بیٹا باپ کا ہوگا, نہ ہم شیرو بدا برادر کی, نہ زوجا اپنی شوہر کی, کہیں نہ کٲنسہِ, ساری پانس پانس. موج ہے نہٕ کورِ مٹہِ, مول ہے نہٕ نیٚچِس, کٕہٕنۍ نہٕ کٲنٛسہِ مٹہِ, سٲری آسن پانے بچے زِ میانہِ گوٚبرٕ, پنُن پان ازنارِ سلیٖنی مِم مال, مَنگ کیاہ گژھی میانہِ مال اندر تہِ دِمے, مگر بکار یِمے نہٕ پگہہ, پانے کر عمل, پانے کر تیٲری. ژےٚ پوٚرتھایہِ آز کورِ, ژےٚ پوٚرتھایہِ آز پۄپھِ, ژےٚ پوٚرتھایہِ آز پِترس, ژےٚ پوٚرتھایہِ آز گرِکۍ پنٕنٮ۪ن گرٕ واجنٮ۪ن. یہِ واز اوس پران محمد عربی صلی اللہ علیہ, وانزر شیرت کل قربین, کھوژناوس پنن قریبی رشتہ دار یا رسول اللہ صلی اللہ علیہ وسلم, کھوژناوس پنن قریبی رشتہ دار, سارنی رشتہ دارن چھُ کھوژناون واز پڑن محمد رسول اللہ. ژےٚ مےٚ آو یی بیان کرنہٕ, اگر نہٕ اتھ سۭتۍ چھِ رُکاونُک طاقت مالیا, موجی ہمشارا با ہمسایا رِشتہٕ دارا, اگر نہٕ اَتھ سۭتۍ چھُے طاقت رُکاونُک, تیٚلہِ کَر فبِل لِسانی ہی, تیٚلہِ کَر زیو استعمال, توتہِ پٮ۪ٹھ زے سۭتۍ واز. ژٕے گژھان چھُکھ ہمساے سُنٛد, اَتھ چھُکھ بَتہٕ ڈنٛگا کھٮ۪وان, کَتھا چھُکھ نہٕ کَران, کَران زَن تہٕ حظ, أسۍ چھِنہ وٕچھان پنٛنہِ اوشو أمۍ سٕنٛزی, أسۍ گٔے ہمساے سُنٛد, ہمشیر سُنٛد گٔے, اَتھ چھَنہٕ أمِس کوٗر پَردٕ کٔرِتھ, وۄنۍ چھَنہٕ زے یہِ طاقت تہِ کِنۍ دَپہٕ حظ نا أمِس گوٚبرا, أمِس ٲسۍ یہِ کَران, أمِس ٲسۍ یہِ پَردٕ کَران, أمِس تھٲو ڈُپٹہٕ کَلَس پٮ۪ٹھ, أمِس نیٚچِس کیٛاہ کَٹٲے چھےٚ یہِ کٔرمٕژ, ہٮ۪کو نہٕ تُہۍ زَبٲنۍ یہِ کَتھ تہِ کٔرِتھ کِہیٖنۍ. اَدٕ أسۍ چھِ کۄکَر پوٗتا کھٮ۪وان أتھۍ تہٕ درٛایہِ ووٚتھ حق نَکھ, یورٕ نیوٗ کیلہٕ درجَنا, اورٕ کھیوٚو کیٛاہ کۄکَر پوٗت, یوٚتُے چھُ حق. حق کیٛاہ اوس؟ حق اوس یوٚت گژھٮ۪کھ, اَتہِ بَنہِ زِ دایہِ, اَتہِ پٔرۍ زِ واز, اَتہِ ؤنۍ زِ یہِ کَران چھُکھ یہِ نہ چھُے صحیح. اَسہِ کَتہِ ووٚن یہِ, اَسہِ کَتہِ کوٚر زان, اَسہِ نَے چھَنہٕ پَیی اَسہِ کیٛاہ حقوٗق چھِ اَکھ أکۍ سٕنٛز, اَسہِ نَے چھَنہٕ پَیی اَسہِ کیٛاہ ذِمہٕ دٲری آیِتھ, اَسہِ کیٛاہ ذِمہٕ دٲری ترٛٲو. ہَمساے سٕنٛز ٲس ذِمہٕ دٲری, ٲس نہ؟ پِرٛژھ حظ آ ہَمسایَس, وَن حظ آ ہَمسایَس, کَر حظ آ ہَمسایَس سۭتۍ کَتھ کَرا. اَدٕ کٲنٛسہِ چھُ لون تہٕ پانَس چھُس, یہِ ووٚنُس نہٕ زانٛہہ یا چھُے گۄناہ, یا چھُے ثوابٕچ کٲم, یا چھُے گۄنہٕچ کٲم, بٔلکہِ دوٚپُس یورَے, اگر ژےٚ باسان چھُے, مےٚ چھُ باسان سہل گژھی, ژٕ کَڑ ہاوُس لون یَتھ نِکھ مکانَس پورا کٔرِتھ, چھُنہ وَنان یورٕ, یہِ گوٚو مَشوَر سون, مےٚ آسان کے سی سی کَڑٕ, ہاں یہِ گوٚو مَشوَر. مےٚ چھُ باسان بہٕ وَنَے پیٖر سُنٛد ناو, پھَلٲنۍ شُرۍ چھُے پیرا, نہ حظ یہِ روزِ نہٕ نوٚش کُنہِ, یی نہٕ پَتہٕ گَرٕ, أمۍ تہِ اوٚنُے ژےٚ واریاہ سِتَم, نوٚش چھُ وَنان الگ, دَپان چھُس وَلہٕ بہٕ ہاونَے پیٖر کَتہِ چھُ, یہِ ہَش روزِ نہٕ پَتہٕ. ماجہِ پٔتھرَن چھِ وۄنۍ جُدٲیی کَرنہٕ, تیوٗت گوٚو جادوٗ یَتھ قۄرانہِ مجیٖدَن کوٚر بیان, یہِ چھُ کُفُر, اَتھ کُفرَس اَندَر چھِ أسۍ مُبتلا, پنٛنِس پانَس اہلِ حدیٖث وَنَن وٲلۍ, پنٛنِس پانَس حنفی وَنَن وٲلۍ, پنٛنِس پانَس مُسلمان, اَتھ اَندَر تہِ چھِ أسۍ. وجہ کیٛاہ؟ اَسہِ چھُنہٕ گَرَن اَندَر واز پوٚرمُت, نہ نہ نہ, وۄنۍ اگر نہٕ یوٗت تہِ طاقت چھُ کینٛہہ,
تیٚلہِ ژھٕن اَتھ رِشتَس بَلاے، یِتھ رِشتَس اَندَر ژےٚ کیٛاہ ایمان زایہِ، پھَپہِ قلبی، تیٚلہِ تھاو اَمِچ نفرت، نفرت کیٛاہ گٔے، اَتھ گژھکھ تہٕ کۄکَر پوٗتاہ کھٮ۪کھ تہٕ درٛاوُکھ اَتہِ، یہِ چھا دِلہٕ سۭتۍ نفرت، یہِ کَتہِ گٔے نفرت، نفرت گٔے یہِ مۄکلاو رِشتَے، أمِس سۭتۍ مہ تھٲو رِشتہٕ اَمہِ پَتَن، یہِ چھَنہٕ مےٚ پَنٕنۍ کَتھ کینٛہہ، کَنہِ اوس چَلاوان وَتہِ پٮ۪ٹھ، یہِ اوس کَنہِ چَلاوان، اَکہِ لَٹہِ رُکووُ، صحابی سُنٛد چھُ مےٚ ناو یاد کینٛہہ، أمِس زِمنَن کَتھ رُکووُن، دوٚپنَس مَکَر اَتھ نہ چھُنہٕ، اَمہِ سۭتۍ نہ چھُنہٕ فٲیدٕ، کٲنٛسہِ یی أچھ پھٹہِ کٲنٛسہِ اَمہِ سۭتۍ یِیَس کیٛاہ، اَتھ کھَژِ دٮ۪د، دَنٛد پھٕٹہِ کٲنٛسہِ، یہِ نہ چھُنہٕ صحیح، تٔمۍ مونُے دوٚیمہِ لَٹہِ تہِ وٕچھُن، بیٚیہِ کٔرنَس نصیحت، تَمہِ پَتہٕ دوٚپنَس مےٚ چھُنہٕ ژےٚ سۭتۍ کٕہٕنۍ رِشتہٕ، الحبُ اللہ وَل بغضُ اللہ، ییٚلہِ کانٛہہ نافرمان گژھِ، ییٚلہِ کانٛہہ خۄدرا گژھِ، أمِس سۭتۍ گوٚو کیٛاہ تعلُق ژَٹُن، یہِ گٔے کیٛاہ دِلہٕ سۭتۍ نفرت، نفرت تھاوٕنۍ دِلہٕ سۭتۍ اَمہِ گۄنہٕچ، مگر اَسہِ چھُ باسان کیٛاہ رِشتہٕ روزی نہٕ اگر نہٕ کیٛاہ آسہِ رِشتَس، اَسہِ چھُ ہُہ چیٖز پَرُن، اگر أسۍ واز پوٚر رِشتَس اَندَر اَمہِ پَتہٕ چھُ اَسہِ کیٛاہ کَرُن، یہِ رِشتہٕ مۄکلیو، دَپان نہ حظ وۄنۍ چھا مے ذِمہٕ دٲری، مےٚ حظ پَنٕنۍ پریشٲنی، یہِ خۄش گژھکھ تہِ کَرن، گۄڈنیُک چیٖز یَتھ پٮ۪ٹھ فوکَس اوس کَران محمد عربی صلی اللہ علیہ، دعوت کَمہِ چیٖزٕچ دِمو، اگر کُنہِ جایہِ گژھو، کُنہِ جایہِ کَتھ کَرو، کُنہِ جایہِ موقعہٕ آو، گۄڈنِچ دعوت لا الہ الا اللہ، کُن چھُ وحدہُ لا شریٖک پروردگار، اگر ژٕ یہِ ہوورِ وَنکھ یہِ کَتھ، کُن چھُ وحدہُ لا شریٖک پروردگار، رِشتے مۄکلیو نہ، دوٚپُن ہے نہ حظ أسۍ ہے چھِ بدلِس سۭتۍ، ژٕ چھُکھ بدل کیٛاہ تھام وَنان، سٲنِس عقیٖدَس کَران مُخالفت، اَسہِ ووت تَنہٕ پٮ۪ٹھ یہِ کَران، ژٕ چھُکھ آز وَنان بدل کَتھا، کُنُے چھُ وحدہُ لا شریٖک پروردگار، تیٚلہِ چھُنہ پھلٲنِس تام کُنے، پھلٲنِس تام چھُنہ کِہیٖنۍ، اولادَے پھلٲنۍ دیُت نیٚچوٗ، کوٗرَے پھلٲنۍ دِژ، تیٚلہِ مۄکلیو یہِ رِشتہٕ، اَتھ چھُ تۄہہِ رِشتَسٕے پَرُن، اِنا لِلہِ وَ اِنا اِلیہِ، مگر اَسہِ پوٚر نہٕ یہِ وازا تہِ، زانٛہہ کَرا توحیٖدٕچ کَتھ، ہورِ کَرا زانٛہہ، کَرا زانٛہہ ہورِ کَتھ، یہِ کٔر نہٕ یہِ کَتھا، نوٚو سۄنیُٹ نوٚو کوٚر سۄنیُٹ، اَتہِ چھُ مُشرِق، زانٛہہ پوٚر تھا وازا یِمَن، بہٕ چھُس نہٕ اِنکار کَران رِشتہٕ، مگر بہٕ چھُس دَپان اگر ژےٚ اَتہِ موقعہٕ آوُے وۄنۍ رِشتہٕ کَرنَس، وۄنۍ گوٚو یہِ مُقدر اوس، مگر ژٕ ہیٚکَکھ نہ اَتہِ دعوت توحیٖد ترٛٲیِتھ، ژٕ ہیٚکَکھ نہ توحیٖدُک کلام، مدیٖن گوٚو محمد رسول اللہ، گۄڈنِکۍ لَٹہِ چھُ مدیٖن اَژُن، گۄڈنِکۍ لَٹہِ چھُ مدیٖن اَژُن محمد صلی اللہ علیہ، کیٛاہ گژھِ آسٕنۍ نبی، ییٚلہِ حظ أسۍ چھِ گۄڈنِکۍ لَٹہِ کُنہِ جایہِ اَژان، دَپان حظ گۄڈنِکۍ لَٹہِ وَنو نہٕ وۄنۍ توحیٖدا وحیٖد، گۄڈنِک لَٹہِ گٔے ژھۄپَے، وٕچھو گۄڈنٮ۪تھ ماحولا واحولا، پَتہٕ گٔے دٔیمہِ لَٹہِ تہِ ژھۄپَے، پَتہٕ گٔے ترٛیٚمہِ لَٹہِ تہِ ژھۄپَے تہٕ گٔے ژھۄپَے، مۄکلے پریشٲنی، مگر ییٚلہِ نبی کاین ٲس آسان مدیٖن ژایہِ، اَتہِ چھِ بٔچی کیٛاہ وَنان تَلاد بدرو علینا، چھنا وَنان أتی ووٚن یِمو منٛزَس الفاظ اَکھ، دوٚپ وفیٖنا نبیُنا یعلم ما فی غدٍ، کیٛاہ گوٚژھ کَرُن، یہِ چھُ گۄڈنِکۍ لَٹٮ۪ن، مگر نبی رحمت صٲبن کوٚرُن بیان، یِمو ؤنِو یِم کٔرِو الفاظ بنٛد، تی ؤنِو یُتُے وَنان ٲسۍ، یِم الفاظ مٲنِو، اَدٕ أسۍ چھِ دَپان حظ سہلٕے کَتھا چھِ، وَلہٕ حظ نِبہِ حظ یِمَن خۄش گژھٮ۪کھ تہِ پانَس، نہ حظ اَتہِ حظ وۄنۍ ہورٮ۪ن ختمہِ شریٖف تہٕ مےٚ تہِ حظ کوٚرُکھ کیٛاہ، مےٚ تہِ حظ کٔرٕکھ دعوت تہٕ وۄنۍ پیٚیہِ بَتہٕ پھوٚل کھیوٚنُے، وۄنۍ کیٛاہ کَرٕہو، یہِ دعوت چھَنہٕ قبوٗل کَرٕنۍ، ختمٕچ دعوت چھَنہٕ قبوٗل کَرٕنۍ کیٚنٛہہ، یہِ دعوت چھَنہٕ صحیح دعوت، اَتھ چھُنہٕ کَتھٕے، وۄنۍ آسہِ دسگیٖر صٲبُن پَتہٕ کیٛاہ، یہِ حظ چھُ دسگیٖر صٲبُن نِیاز، یہِ حظ چھُے فلٲنۍ صٲبُن مُقدِم صٲبُن نِیاز، اَتھ ناوَس پٮ۪ٹھ کَٹ ذبح کَرُن، یہِ حظ چھُے فلٲنۍ سٕنٛدِ خٲطرٕ، یہِ چھِ حرام یہِ دعوت چھَنہٕ زامتٕر ہِس کھٮ۪ن، گوٚو دعوت کَرٕنۍ رَتھ، دَپَس یہِ گٔیوٕ تۄہے پنٛنہِ گاندارنہِ تہٕ بَچَن تہِ نہٕ اور گژھنہٕ دیُن، کَتَن نہٕ وَتا، أمِس حظ چھِ زَڑٕ کاسنہِ کَتہِ، نیٚچوٗ ییٚمۍ سُنٛد ہووُر چھُ دَپان زَڑٕ کاسوس کَتہِ، کَتہِ تامَتھ، اَدٕ یہِ چھُ وۄتھان لوٚس گٲڑۍ ہٮ۪تھ تہٕ گژھان، نہ ژےٚ کیٛاہ کَرنہِ گژھُن، ژٕ چھُکھ دَپان بہٕ چھُس توحیٖد پَرست، ژےٚ کیٛاہ نیٚچِس تھاونہِ زَڑٕ کوٚت تامَتھ، أمِس کَر سدی زَڑٕ صاف، أتی اَنُن نٲیِد، نَتہٕ نِم نٲیدَس نِش توٚتُے، تٔتی کَرُس زَڑٕ صاف، یِمہٕ سارُن اَستانَن پٮ۪ٹھ، بہرحال گۄڈنِچ دعوت لا الہ الا اللہ، گۄڈنِچ دعوت، یِہوٚے دعوت دِژ محمد عربی صلی اللہ علیہ وسلمَن، اَمے دعوتُک کوٚر اعلان کایناتٕکۍ اِمام صلی اللہ علیہ، مولوی انور کَرَن بیان رحمت اللہ علیہ، کٲشِر پٲٹھۍ سَمجاوان، دوٚپُن چھُ سُے حاکِم بہُک مے
خود یگانا سُہ چھُ پانے حٲکِم، تٔمِس چھُنہٕ کانٛہہ شریٖک، کانٛہہ ؤزیٖر کٲنٛسے ہِنٛز نہٕ ضوٚرَتھ، کانٛہہ مٔشیٖر نہٕ، سُہ چھُ کُنُے پَروَردِگار، دوٚپُن چھُ سُے حاکِم بہُک مےٚ خۄد یگانا، پَتہٕ دوٚپُن نہ باقَس تَس شراکت شوٗبیا دانا، پَتہٕ کوٚرُن بیان دوٚپُن چھُ سُے اللہ مےٚ تٔمۍ سٕنٛز چھَم دِلَس آش، تٔمی اوٚن نَمام نَمَن دِل چَن أچھَن گاش، کٲشِر پٲٹھۍ سَمجھٲومٕتۍ أمۍ ؤلی خۄدایَن، اللہ تعالیٰ کٔرنَس کَروٹ کَروٹ جنت نصیٖب، دوٚپُن چھُ سُے اللہ مےٚ تٔمۍ سٕنٛز چھَم دِلَس آش، تٔمی اوٚن نَمام نَمَن دِل چَن أچھَن گاش، پَتہٕ کیٛاہ گوٚوُم دوٚپُن کُنٮ۪ر زونوم اَنٮ۪ر شُرے کُک مےٚ گوٚو دوٗر، ییٚلہِ کُنٮ۪ر چھُنہ فِکرِ تَران بَس یِم اَنہِ گٔٹۍ چھِ دوٗر گژھان، پَتہٕ چھُ فِکرِ تَران کُن چھُ وحدہُ لا شریٖک، کانٛہہ چھُنہٕ دِنہٕ وول تہٕ نِنہٕ وول، دوٚپُن کُنٮ۪ر زونوم اَنٮ۪ر شُرے کُک مےٚ گوٚو دوٗر، توٚگُم بوزُن چھُ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر، توٚگُم بوزُن چھُ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر، کیٛازِ قرآنِ مجیٖدَن تہِ کوٚر بیان الذین آمنوا، یِمو لُکو ایمان اوٚن یا رسول اللہ صلی اللہ علیہ وسلم، ولم یلبسوا ایمانہم بظلم، پَتہٕ وولُکھ نہٕ پنٛنِس اَتھ ایمانہٕ ظُلمُک لِباس، اولائک لہم الامن یِہِنٛدے خٲطرٕ چھُ اَمُن، یِہِنٛدے خٲطرٕ چھُ سکوٗن، وَہُم مُحتَدوٗن، یِمَے حظ لَبنٕے ہِدایت یا رسول اللہ صلی اللہ علیہ، اَمُن تہِ یِمنٕے، سکوٗن تہِ یِمنٕے، ہِدایت تہِ یِمنٕے، کۄمَن یِمو نہٕ پَنُن ایمان ظُلمٕکہِ لِباس سۭتۍ وول، صحابہ گٔے پریشان، صحابہ گٔے پریشان، یِم چھِ پانہٕ ؤنۍ کَران کلام، نہ حظ اَسہِ اَندَر کُس یِم نہٕ پَنُن ایمان چھُ ظُلمہٕ سۭتۍ وولمُت، واپَس آیہِ کایناتٕکۍ اِمام صلی اللہ علیہ وسلم، یارو کیٛاہ دٔلیٖل، نہ حظ پریشٲنی، اَسہِ منٛز کُس یِم نہٕ غلط چھُ گوٚمُت، یِم نہٕ پَنُن ایمان ظُلمہٕ سۭتۍ چھُ، عبداللہ ابن مسعود کَرَن بیان بُخاری کِتابہٕ تفسیر، دَپَن ییٚلہِ یہِ بوٗز کایناتٕکۍ اِمام صلی اللہ علیہ وسلمن تہِ تِمو کوٚر بیان، میانے یارو لیس ہوا کما تظنون، یہِ نہ چھُنہٕ ژےٚ یوٗتاہ گُمان گوٚو، یہِ نہ چھُنہٕ سُہ ظُلُم کینٛہہ یہِ تۄہہِ سونٛچوٕ میانے یارو، تیٚلہِ اِنما ہوا کما قال لُقمان لابنہِ، یا چھُ سُہ ظُلُم یُس لُقمان علیہ الصلوۃ والسلامن پنٛنِس اولادَس کوٚر بیان، کیٛاہ ووٚننَس، یا بُنے لا تُشرِک باللہ اِن شرک لظلم عظیم، یہِ شرک چھُے بوٚڑ ظُلُم، ہے آز چھُے بوٚڑ ظُلُم، وما قدر اللہ حق قدرہ، یِمو نہ کٔر نہٕ پروردِگارَس سۄ قدر یۄس رۄبَس کَر قدر ٲس، یِمو تھٲے ڈِپاٹمٮ۪نٛٹ بٲگرٲیِتھ، شیٖن ترٛایہِ پھلٲنۍ، روٗد ترٛایہِ پھلٲنۍ، اولاد دی پھلٲنۍ، یٲری کَرِ پھلٲنۍ، اولاد دی پھلٲنۍ، شِفا کَرِ پھلٲنۍ، کِہیٖنۍ تھووُکھ نہٕ کٔمِس تام، ذاتِ ذوالجلالِ حضرتِ اللہ، یا چھُ ظُلم، ظُلمِ عظیٖم یہِ شریٖک، گۄڈنیُک چیٖز ییٚمِس ژٕ دعوت، یہِ چھُ لُکَن واتَن آیَکھ اَن عبداللہ وجتنبوا الطاغوت، یِہوٚے ٲس پیغمبرَن ہِنٛز سٮ۪نٹرَل یۄس دعوت ٲس، یۄس مرکزی دعوت ٲس، سۄ ٲس یِہوٚے کُنہِ سٕنٛز کٔرِو عبادت، باقٕے ترٛٲیُکھ سٲری یَلہٕ، دوٚیِم چیٖز
شیطانس چھ خوش گژھان اکھ شرک بیٚیہِ بِدت بیٚیہِ بِدت بِدت کیٛاہ چھُس خۄش گژھان بہٕ چھُس رَتھ نوگام تہِ وَنان اَتھ چھُنہٕ اَدٕ بِدتَس چھُنہٕ شِرکَس چھُنہٕ توبَے کَران اِنسان اَتھ چھُنہٕ توبہٕ کَران اِنسان کینٛہہ کیٛازِ اہن یہِ چھُ وُنہِ گَرِ پَران ختمہِ قۄران اَتھ کیٛاہ توبہٕ کَرِ دَپان یہِ چھُ ثواب یہِ چھُ ژوٗرِم کَران یہِ چھُ دَپان یہِ چھُ ثواب چھُنہ زانان اَتھ کیٛاہ توبہٕ کَرِ یہِ بِدت چھُ یہِ کیٛاہ زٲنِتھ کَران ثواب زٲنِتھ ثواب زٲنِتھ اَتھ ما کَرِ توبہٕ یہِ نہ حظ کٲنٛسہِ کٔر ژوٗر یہِ چھَس پَیی یہِ چھُ ژوٗر اَتھ چھُ توبہٕ گۄناہ کوٚرُن اَتھ چھُ توبہٕ سوٗد کھیوٚن اَتھ چھُ توبہٕ کَرُن رۄبا غلط گوٚو مگر یُس یہِ عبادت زٲنِتھ چھُ کَران اَتھ کَتہِ چھُ اَتھ چھُنہٕ یہِ کَران کیٛاہ اَتھ چھُنہٕ یہِ کَرنٕے توبہٕ اَوَے چھُ یہِ خۄش گژھان شیطانَس کَرُن دَپان توبہٕ وَرٲیی مَرِ اَتھ کَرِ نہٕ توبہٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ من عمل عملا ليس عليه امرنا فهو رد یِم عمل کَرَن وٲلۍ عمل کَر مگر عملہِ اوس نہٕ ثبوٗتٕے حظ دربارِ رسول اللہ صلی اللہ علیہ سُہ عمل چھُ رَد سُہ عمل کَرَن وول چھُ مردوٗد سُہ چھُ رَد سُہ عمل مگر ییٚلہِ أسۍ آز وٕچھان آز چھِ أسۍ بِداتَن اَندَر لُکھ زیادٕ نظرِ شِرکِیاتَن اَندَر زیادٕ نظرِ گژھان اَوَے چھُ اَمہِ چیٖزٕچ دعوت لُکَن اَندَر زیادٕ زیادٕ بیان کَرُن یوٚتَن گژھکھ تَتہِ ؤنۍزِ عقیٖدَے توحیٖد تَتہِ ؤنۍزِ لُکَن کُن چھُ وَحدہُ لا شریٖک پَروَردِگار شِرکہٕ نِش کٔرزِکھ لُکھ دوٗر بِدعتَن مُتعلق بٔنۍزِ لُکَن واز پَرَن وول وَلْتَكُم مِنْكُم اُمَّتٌ يَدْعُونَ إِلَى الْخَيْرِ اَتھ چھُ عظیٖم مقام کُن تُم خیر اُمَّتٕن اُخرِجَتْ لِلنَّاس تُہۍ چھُو لُکو اَندَر ژارَن آمٕتۍ لُکَن اَندَر لُکَن کیُتھ ژورہوکھ ژٕے لُکَن دِکھنا پیامِ مُصطفیٰ ژےٚ چھے ذِمہٕ دٲری ژٕ بَن محبت سان لُکَن یہِ وَنَن وول کُن چھُ وَحدہُ لا شریٖک دعوت چھَنہٕ یِژٕے یوت کینٛہہ وَلہٕ حظ نٮ۪ماز پَرو دعوت چھَنہٕ یِژٕے یوت کینٛہہ وَلہٕ حظ نٮ۪مازَن کُن وَلہٕ حظ مسجِد کُن وَلہٕ حظ قۄران پَرو اَتھ پٮ۪ٹھ وَتھِ نہٕ ٹاپا واپا کینٛہہ تَنہٕ ییٚلہِ بہٕ واز اوسُس پَران دَپان نہ حظ مولوی صٲب چھُ پَران کیٛاہ اَصٕل واز یُتھُے مےٚ اَکے لَٹہِ کیٛاہ کوٚر بیان اَکے لَٹہِ وَنے تَویٖدٕچ کَتھ سٲری گٔے نہ حظ یہِ چھا یہِ کُس ماز گوٚو اَتھ کَتہِ چھِ اَتھ پٮ۪ٹھ وَنہِ نہٕ کٕہٕنۍ نٮ۪مازَن پٮ۪ٹھ اَتھ چھُنہٕ کٕہٕنۍ یُتھُے ژٕ وَنکھ نہ کُن چھُ وَحدہُ لا شریٖک پَروَردِگار بَس یُتھُے ژٕ وَنکھ نا بِدعتَن خِلاف تہٕ بَس لَڑٲے چھِ یِہوٚے تیٚلہِ کیٛاہ اوس کایناتُک اِمام صلی اللہ علیہ وسلمَس ٲس نہ یِہوٚے معاملہٕ مکمز کیٛازِ آیہِ کَڑنہٕ نَتہٕ ٲسۍ تِس کالَس وَنان أمیٖن تہٕ صادِق پرہیزگار یہِ حظ چھُ اَتھ معاملَس اَندَر پٔزیور یہِ حظ چھُ اَمانت دار تیٚلہِ کیٛازِ گوٚو سورُے پَتہٕ خِلاف خِلاف کَتھ پٮ۪ٹھ نٮ۪مازِ پٮ۪ٹھا نٮ۪مازِ پٮ۪ٹھ گٔیا خِلاف نہ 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 روزَن پٮ۪ٹھا ہے نہ حظ تِم دَڑہَن ؤری تیٚلہِ کَتھ پٮ۪ٹھ گٔے خِلاف لا الہ معاملہٕ اوس یِہوٚے ہے یہِ چھُ وَنان کٕہٕنۍ نہٕ لات عُزا مَنات وَد یِم چھِنہٕ کِہیٖنۍ یِم ہٮ۪کَن نہٕ کِہیٖنۍ کٔرِتھ کُنُے چھُ وَحدہُ لا شریٖک پَروَردِگار نِنہٕ وول دِنہٕ وول یٲری کَرَن وول بَس لَڑٲے گٔے اَتے پٮ۪ٹھ شروٗع أتھۍ پٮ۪ٹھ پیوٚو مَکہٕ ترٛاوُن محمد عربی صلی اللہ علیہ وسلمَس یہِ چھُ مےٚ چھُ یُتُے ٹایم آمُت دِنہٕ یہِ چھُ موضوٗع لُبہِ لُباب اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖنہٕ دُنیا آباد اَسہِ تہِ کٔرِنۍ دیٖنہٕ دُنیا آباد پَروَردِگار رۄب کٔرِنو وَننَس بوزنَس سۭتۍ سۭتۍ دِیِن عمل کَرنُک توفیٖق پَروَردِگار سانٮ۪ن کبیٖر صغیٖر گۄنہَن کٔرِنۍ مغفرت پَروَردِگار رۄبَس سون دیٖنہٕ دُنیا کَر آباد عظمت والیو رۄبا وَننَس بوزنَس سۭتۍ سۭتۍ عمل کَرنُک توفیٖق سانٮ۪ن کبیٖر صغیٖر گۄنہَن کَر مغفرت سٲنۍ خطا کَر معاف جٲیِز حاجات کَر روا مُشکِلات کَر دوٗر غم تہٕ پریشٲنی کَر دوٗر عظمت والیو رۄبا یِم بٮ۪مار تِمَن کَر شِفا یہِ چھِ بٔچی بٮ۪مار اچھا یہِ چھِ بے اولاد اَکھ بٔچی اَسہِ اللہ تعالیٰ کٔرنَس اولاد یہِ صالحہ عطا 1500 رۄپیہِ مسجِد شریٖفَس پَروَردِگار اولاد یہِ صالحہ کَرُس عطا اولاد نریٖنہ کَرُس عطا بیٚیہِ چھِ اَسہِ ماس گٔمٕژ یِم دُنیا درٛامٕژ 400 رۄپیہِ اللہ تعالیٰ کٔرنَس جنتَس اَندَر جاے قبر کٔرنَس پُرنوٗر پَروَردِگار لَحد کٔرنَس پُرنوٗر پَروَردِگار ماس چھُ گُزریمٕژ مسجِد شریٖفَس 2000 رۄپیہِ پَروَردِگار ژٕ کَرُس جنتَس اَندَر جاے قبر کَرُس پُرنوٗر لَحد کَرُس پُرنوٗر رۄبہٕ حٲضِر اَندَر أمِس مول موج قبرِ اَندَر رۄبہٕ شفیٖق مالٮ۪ن ماجَن کَر مغفرت رۄبہٕ شفیٖق مالٮ۪ن ماجَن کَر مغفرت ییٚمہِ علاقہٕ کٮ۪ن اَروان کَر مغفرت حٲضِر ہِنٛدٮ۪ن اَروان کَر مغفرت
میانن اروان کر مغفرت پروردگار اس سارنین اروان کر مغفرت جنت اندر کرک جائے قبر کرک پر نور لحد کرک پر نور عظمت والے رب ایم بیمار تمن کر شفا رب ہسپتال کن بیمارن شفا لا علاج بیمارن شفا ہمگارن اندر بیمار تمن کر شفا بچ بیمارن شفا مسترد بیمارن شفا لا علاج بیمارن شفا حاضر اندر ایم بیمار تمن کر شفا حاضر ہندن بیمارن شفا پروردگار عالمین ایم نڑی مزور صحت کامل کرک عطا رب نڑی مزورن کر صحت کامل عطا پروردگار عالم ملازم پیشن کر حلال از برکت تاجر پیشن کر تجارت از برکت دکاندارن کر یری پروردگار ای علاق کرن آباد ات توحید و سنت بہار ات کس کاروبارس کر برکت ات کس فصلس کر برکت ات کس زراعتس کر برکت رب ات توحید و سنت بہار عظمت والے رب یم ات معاملس اندر ات دیرت رب سانی حاجات کر روا سانی مشکلات کر دور غم تو پریشانی کر دور اے عظمت والے رب بی اولادن سوز اولاد اولاد نری نہ کرو خطا اولاد صالح کرو خطا پروردگار عالمین یم بے روزگار تمن سوز روزگار رب حلال روزی کرو خطا رب حلال روزی کرو خطا عظمت والے رب یم سوال دعا خطر ذمہ دار ٹھہرائمت عظمت والے رب رفیق صاحب بچی سے کرو شفائی کامل عطا شفائی عاجل عطا پروردگار عالمین انور یم تم نظرن تل یمو تہ سوال دعا خطر تھمت پروردگار عالم سارنین جائز حاجات کرو روا مشکلات کرک دور غم تو پریشانی کرک دور عظمت والے رب چانہ دربار شکر زار پار یم مز ات دارت سانہ بین پروردگار ث سوزک نیک جوڑ ث کرک نیک جوڑ عطا پروردگار عالم یم نوجوان پرار نیک جوڑ کرک عطا رب یمن جوڑ عطا کرمت رب ڈیک پور کرک عطا رب یمن کوڑن ورو سندر سختی سختی کرک سہل تہ آسان سختی کرک سہل تہ آسان عظمت والے رب پنہ ڈیر کر سیر پانس ورائی متو کنس محتاج رب مسجد شریف بنان سندر یمو تہ قلم سخن درہم معاونت کرم زمین تومت یم خاطر رب آز قبرن من ڈاف ترت رب ثک جنت اندر جائے رب نیمل بدل کرک عطا نیمل بدل کرک عطا رب یم آز یمک انتظام چلاون یم آز تامت محنت کر سارنی ہند ات معاملس اندر دن کر پن دربار قبول رب نیمل بدل کرک عطا ات نماز پڑھن ول کرک آباد پرن ول کرک آباد خطابت کرن ول کرک آباد اذان دن ول کرک آباد یہ علاق کرن آباد پروردگار سون دین دنیا کر آباد سون دین دنیا کر آباد رب پنہ ڈیر کر سیر پانس ورائی متو کنس محتاج رب طالب علم کرک کامیاب رب طالب علم کرک کامیاب مسلمان کر اربو عجم کامیابی عطا کامرانی عطا حرمین شریفین کر حفاظت رب حرمین شریفین کر حفاظت پروردگار کشیر کر پن حفاظت سنس ملکس کر پن حفاظت پروردگار یہ علاق کرن آباد رب ونس بوزنس سد عمل کرن توفیق اقولو قولی هذا استغفر الله لي ولكم ولسائر المسلمين امين يا رب العالمين السلام علیکم ورحمۃ اللہ وبرکاتہ اش محترم عتیق صوب تہ بیمار اللہ تعالیٰ کرن تمس شفائی کامل عطا شفائے عاجلہ کرنس عطا پروردگار السلام علیکم ورحمۃ اللہ